عقل چھےٚ۔ یِہوٚے اکھ کتھ کرٕ بہٕ، پتہٕ کرٕ نہٕ بہٕ کٕہٕنۍ کتھ۔ یِہوٚے اکھ کتھ۔ یہِ اوسُکھ 40ہِم آسہِ ریکارڈ توڑ۔ ٹھیٖک چھا؟ یہِ چھُنہٕ نہ تُہنٛدۍ کومنٹ کران، نہ سون فیس بُک مُجتہد آسُن کران۔ یہِ چھُ کران سُے مُجتہد یُس حقیٖقی مُجتہد آسان چھُ۔ پٔرِو صلوات۔ کیٛازِ أسۍ بنے وۄنۍ مُجتہد تہِ پانے، پرٛٮ۪تھ کینٛہہ، أسۍ چھِنہ فتوا پانے وۄنۍ دِوان۔ پرٛٮ۪تھ کُنہِ چیٖزس، ہُمِس تہِ، ییٚمِس تہِ، جنتس کُس گژھِ، یہِ چھُ اَسے وۄنۍ سورُے پتہ۔ کُس گژھِ جہنمس، اَمیُک ٹھیکہٕ تہِ روٚٹ۔ مگر وٕچھِو سانٮ۪ن یِمن بُزرگوارن کُن، وٕچھِو بُزرگانِ دیٖنن کُن۔ حالت ٲس یَوٕ عراقس منٛز اکھ۔ از کٔر أمۍ کتھِ بیٚیہِ تمہِ کتھِ ہٕنٛز باوتھ۔ از کٔر ییٚمۍ اربعیٖنن تمہِ کتھِ ہٕنٛز باوتھ۔ ییٚلہِ أسۍ ٲسۍ ونان، یا ونان، داستانہ تھایمژ یِم مرثی، ونان یِم قصہٕ، کم قصہٕ؟ اَسہِ چھِ پیٚمٕتۍ گوٗلۍ دِنۍ، مگر یہِ اوس سورُے جمع۔ مگر یہِ ظٲہِر تہِ کیُتھ اوس، دپان اوس، "ژٕ گوٗلۍ ژٹکھ، بہٕ گژھے۔ ژٕ سر ژٹکھ۔" ہندوستان کِس اتھ ایئرپورٹس پٮ۪ٹھ حسین حسین نعرٕ کۭژاہ گٔیہِ؟ ٹھیٖک چھا؟ تِمن وَنو أسۍ پننہِ طرفہٕ، فی الحال گوٚو تُہۍ پاک۔ کیٛازِ؟ اَتہِ پیٚیہِ امام حسینن زٲیرن ہٕنٛدۍ قدم پیٚیہِ۔ خبر کس اوس بلُن، بہانہٕ گوٚو، بیٖڑا گٔے جمع۔ امام حسین زیارتس یِم تتہِ دٲدۍ لد آسن، مےٚ چھُنہٕ باسان دٲدۍ لد آسن روٗدمٕتۍ۔ وَلے کہِ خبر کوٗتاہ تہِ عقیٖدٕ بِگاڑن ہُہ یہِ، أسۍ چھِ عقیٖدس سۭتۍ، أسۍ چھِ عقیٖدوٕے تھٲومٕتۍ از تام زِندٕ۔ انشاءاللہ روزو أسۍ ہمیشہِ زِندٕ۔ پٔرِو صلوات۔ بس۔ یِہوٚے گٔے مرجعیت۔ یُس مےٚ اوترٕ گنے دورِ تۄہہِ سُہ ژھوٚٹُے ژھوٚٹُے اکھ جملہٕ کوٚر عرض، یِہوٚے گٔے مرجعیت۔ خدا تھٲیِن سٲنِس ٹٲٹھِس رہبرِ معظمس، بیٚیہِ تھٲیِن سٲنِس ٹٲٹھِس شفیق نُندٕ مٲنِس آیت اللہ سید علی سیستانی، یِمن جنابن، بیٚیہِ یِم تہِ دیٖگر مراجع عظام چھِ، حضرت فاطمہ زہرا سلام اللہ علیہا تھٲیِن یِمن سارنٕے با صحیح سلامت۔ صلوات۔ فِکرِ نہٕ تاب، عقل چھےٚ حیران۔ عقل چھےٚ حیران۔ اوٚتام تہِ کوٚر کتھ تام مجلس مےٚ عرض، وۄنۍ کرٕ بیٚیہِ اکہِ لٹہِ عرض۔ یُس علمہِ پتہٕ پتہٕ آسہِ، ییٚمِس مُتعلق ونان آسن، ٹھیٖک چھُنہٕ، میانہِ کِنۍ نہ جان چھُنہٕ، بہٕ چھُس أمۍ سٕنٛدِ کھۄتہٕ جان۔ وٕچھ، کس اَتھِ چھکھ علم دِژمٕژ؟ وٕچھ، از چھِ پھلٲنۍ تہِ دٲیرس۔ یُس امام حسینس دٲیرس منٛز آو نا، 3 گٲنٛٹہِ بدلہٕ چھِ أمۍ سٕنٛز کتھ سمجھو۔ یہِ وٕنکٮ۪ن چھُ، 2 گٲنٛٹہِ بعد چھو تۄہہِ بہر صورت أمِس مُتعلق راے بدلاو۔ تۄہہِ کتہِ چھو پَے امام حسینن ترٛووا یہِ بخچن ورٲے؟ ٹھیٖک چھا؟ توے قسم چھُ امام حسینن، جوانو، خوٗن چھُ پنُن دِوان۔ قسم چھُ علی اکبر، قسم چھُ علی اکبر۔ امام حسینُن ناو سجٲیِو، مہ کٔرِو فیس بُک جنگ پانہٕ ؤنۍ۔ قسم چھُ علی اکبر۔ مہ روٗزِو یِمن چیٖزن منٛز۔ امہِ سۭتۍ چھُنہٕ خسارٕ تۄہے یوت گژھان، امہِ سۭتۍ چھُ امام حسین گژھان بدنام۔ یوٗتاہ کوٗشِش کٔرِو، تیُتھ کٔرِو کردار، تیُتھ کٔرِو کردار۔ امام حسین گژھیو تۄہہِ اورے آلو کرُن۔ مہ کٔرِو یِم چیٖز۔ یِم تہِ اشتبٲہی پوسٹ یِوان آسن، ضروٗری چھُنہٕ کومنٹ لیکھُن تِمن۔ تُہُنٛد کومنٹ اکھ چھُ نارس دِوان ہوا۔ مہ ترٛٲیِو یہِ، کیٛازِ؟ توے پوٚر مےٚ اجتہاد۔ اَسہِ چھِ نائب امام چھِ، ییٚمِس سٕنٛز تقلید چھِ، یہِ چھُ صرف أمۍ سٕنٛدِ باپتھ، أمِس چھُ یہِ شعوٗرس تہِ شیران، أمِس چھُ یہِ وۄتھنس تہِ شیران، أمِس چھُ یہِ بیٚہنس تہِ شیران۔ خۄدا را یِم چیٖز ترٛٲیِو۔ کیٛازِ؟ أسۍ چھِ تتھ مکتبس سۭتۍ، تُہی ؤنِو۔ چلو ٹھیٖک چھُ، تُہی ؤنِو۔ یُس راتھ تام، 9مِس محرمس تام حضرت حُر قابلِ لعنت اوس۔ ٹھیٖک چھا؟ تَلہٕ سا 10مہِ پتہٕ کٔرۍتوس کانٛہہ۔ کُس کرِ؟ کیٛازِ امام حسینٕنۍ دٲیرن بدلوو أمۍ سُنٛد تقدیٖرٕے۔ ٹھیٖک چھا؟ کیٛاہ پتہ چھُ أسۍ تہِ آسو تِتھی۔ گٲنٛٹہِ بعد ما آسہِ امام حسیننہِ دٮ۪دِ اَسہِ تقدیٖر بدلو۔ توے کوٗشِش کٔرِو، روٗزِو فیس بُکن سۭتۍ دۄہس راتھ، دۄہ راتھ روٗزِو، مگر کوٗشِش کٔرِو تقدیٖر بدلاونٕچ کٔرِو کوٗشِش۔ یہِ پنٕنۍ عقیٖدٕ بِگاڑنٕچ مہٕ کٔرِو کوٗشِش۔ یِہوٚے چھو میٲنۍ اکھ بس، نہ چھو یہِ نصیحتٕے، نہ چھو کینٛہہ۔ کیٛازِ؟ علم یوٗتاہ ژوٚر گژھُن گژھِ، تیوٗتاہ گژھِ امام حسین نِس گرس فٲیدٕ واتُن، نہ کہِ لوٗکھ گژھن امام حسین نہِ گرٕ نِشہِ دوٗر۔ تہِ گژھِ نہٕ گژھُن۔ صاحب بنوکھ نہٕ مفہوم۔ کتھ چھُ فٲضلے۔ کُلِ جزا فٲضلے کِہیٖنۍ وۄنۍ چھَنہٕ۔ دَپان سون جد و قد چھُ۔ گوکھ پریشان حواس مشکل مسائل۔ کیاس وُچھِتھ مُشکِل۔ ہوٚت کُن ذاتس پکن اجتہادو۔ کوٚت کُن ذاتس پکن۔ عقلہِ ہُنٛد مقلدے، عقلہِ ہُنٛد۔ صلوات۔ اثبات وحدتس اختلاف راتھ دۄہ، راتھ دۄہ۔ اثبات وحدتس چھِ انان سندے، چھِ انان۔ دپان خدایا، یہِ کتھ چھو تۄہہِ پنٕنۍ رلٲوِتھ۔ بہٕ پوٚرُم امہِ مۄکھٕ، مےٚ دوٚپ یِتھ پٲٹھۍ یہِ تیٚلہِ۔ یہِ اکھ بند پٔرِو تِتھے پٲٹھۍ، یِتھ پٲٹھۍ یہِ پران چھِ۔ چٲنِس وجوٗدس عدمِ وجوٗدو عٲدِل زٕ شٲہِدے۔ چٲنِس وجوٗدس عدمِ وجوٗدو عٲدِل زٕ شٲہِدے۔ چٲنۍ شٲہِدے۔ چٲنِس وجوٗدس عدمِ صلوات۔ کوٚرُتھ اجتہادس حکمِ قطعی، امرا چھُ زَنہِ، امرا چھُ زَنہِ۔ صلوات پٔرِو۔ مجازے، حقیقت معرفت سٲرۍ مجاز۔ یِم علمن پتہٕ پتہٕ درٛاے، یِم جلوٗسن سۭتۍ درٛاے، یِمو نوحہ پٔرۍ، ییٚمِس وٲنۍ مصرٕ یوت یاد اوس تہٕ پوٚرُن۔ جناب فاطمہ زہرا کٔرِنو قبوٗل۔ پرٛٮ۪تھ کانٛہہ تُہُنٛد وۄتھُن بِہُن، خاص کر یتھ منٛز، سورُے قبوٗل، تمام قبوٗل۔ مےٚ کوٚر اوٚتانۍ تۄہہِ عرض، بس، یہِ کران چھِ تہِ کران، أسۍ چھِ بِگاڑان پننہِ اَتھٕ، بس، خاموش۔ محرم چھُ خاموش، صفر چھُ خاموش، بس۔ کیٛازِ یژھان چھِ، واریاہ کٲم چھِ گژھان، یہِ قوم گوٚژھ گژھُن منتشر۔ نہ، یِمن رہبر آسہِ حضرت امام زمان عجل اللہ تعالیٰ فرجہ شریف، أسۍ گژھو منتشر گژھٕنۍ۔ نہ، بہٕ چھُس غلط، مےٚ کُس شیرِ؟ تُہۍ۔ بہٕ چھُس غلط، تُہۍ شیٖرِو مےٚ، تُہۍ چھِو غلط، تُہۍ کُس شیٖرِو؟ بہٕ؟ نہ، اَسہِ چھُ بدل تاوَن گوٚمُت۔ ییٚمِس عٲب وٕچھو، سُہ کَرو أسۍ کَتہِ کِس؟ سُہ کَرو أسۍ، نہ، سُہ چھُ اَسہِ کَرُن کرنی کِس سۭتۍ ڈِسکس۔ عٲب چھُ پننِس گامہٕ کِس، وَنان کَس چھِ؟ ٹھیٖک چھا؟ اَدٕ یہِ کَتہِ گژھِ درُست؟ یہِ چھُ وَنُن تٔسۍ، ییٚمِس یہِ عٲب، کَتھ سَمٕجھ؟ تُہۍ چھِوا امام حسین ترٛٲومٕتۍ؟ قطعاً نہٕ۔ قطعاً نہٕ۔ سانٮ۪ن مجالسن ہٕنٛز قبوٗلیتُک بٔڑ علامت چھِ یہِ، وٕچھِو۔ یِمو پرُس دعا منٛگ، خۄدایا، اَسہِ کر 40ہِم نصیٖب، درٛاے پکان۔ تَتھ منٛز چھِ ذٲکِر تہِ أتھۍ۔ بٔڑ کَتھ چھِ یی، یِمن أسۍ اونٛگجہِ تُلان چھِ، ہُہ چھُ ژھانٛڈان چھُکھ نہ، نِوان چھُکھ پرٛٮ۪تھ ؤری اَکہِ اَکہِ لَٹہِ، نِوان، نِوان۔ تُہۍ تہِ مٔنٛگِو خۄدایَس، دَپُس، خۄدایا، آز چھِ أسۍ کَتہِ؟ یَتھ مجلِسہِ منٛز۔ یَتَتھ چھِ یہِ وَنان، خۄدایا، آیِندَس أسۍ گژھو آسٕنۍ پیدل پَکان۔ امام زمان علیہ السلام والسلام بآواز بلند صلوات۔ بس، اَمہِ کھۄتہٕ کیٛاہ گژھِ؟ مجتہد، مجتہد جامع شرائط، مراجع عظام پیدل ٲسۍ گژھان۔ أڑۍ ٲسۍ 93 وٕہٕرۍ، أڑۍ ٲسۍ 110 وٕہٕرۍ، أڑۍ ٲسۍ 111 وٕہٕرۍ۔ اَڑٮ۪ن ہٕنٛز عمر ٲس 107، 108، 109۔ وۄنۍ کۭتٮ۪ن ہُنٛد وَنو تۄہہِ بہٕ ناو؟ بہٕ کۭتٮ۪ن ہُنٛد ناو وَنو تۄہہِ؟ یِم پیدل گٔے امام حسین زیارتس۔ اَمہِ کھۄتہٕ بٔڑ قبوٗلیت کیٛاہ وٕچھِو تُہۍ؟ امام حسین اَکہِ ؤری 2 کرور، بیٚکہِ ؤری 3 کرور، بیٚکہِ ؤری۔ یہِ اوس تھایو یِمو ؤٹسٕے، یِمو دوٚپ، نہ، مےٚ کوٚر گۄڈَے عرض۔ تہِ بَنہِ نہٕ۔ امام حسینٕنۍ زیارت گژھِ نہٕ کُنہِ تہِ زمانس منٛز بنٛد۔ امام حسینُن ذِکر گژھِ نہٕ کُنہِ تہِ زمانس منٛز بنٛد۔ اگر اتھ پنٕنۍ لٲگِتھ تہِ یِن، درٛوت تہِ لاگنس، اتھ گژھِ نہٕ کِہیٖنۍ۔ اتھ چھُ حفاظت کرن وول امام زمان عجل اللہ تعالیٰ فرجہ۔ عزادارو، آز چھُ 14 صفر۔ زٕ رٮ۪وایتہٕ چھِ۔ یا چھِ أسۍ وَنان جناب سکینہ سلام اللہ علیہا سُنٛد، أسۍ چھِ اکثر بیشتر وَنان، شےٚ ستھ چھِنہ اکثر پَران أسۍ۔ اکھ رٮ۪وایت چھِ 13 صفر، یہِ تہِ چھےٚ رٮ۪وایت اکھ۔ مگر چوٗنٛکہِ یِہٕنٛز کثرت، یِہٕنٛز اکثریت چھِ، سۄ چھےٚ گۄڈٕنِکنٕے تِمن ستن دۄہن۔ کثرت چھِ زیادٕ تِہنٛز۔ وۄنۍ چوٗنٛکہِ یہِ تہِ چھِ اکھ رٮ۪وایت، 13 صفر ہسا گٔے ییٚمہِ دُنیا۔ بہٕ وَنہٕ وۄنۍ تۄہہِ، کربلان کیٛاہ دیُت نہٕ اَسہِ؟ کربلان ہیٚچھنٲے أسۍ۔ کربلان گژھِ یاد تھاوُن، ییٚمِس جوانس پٔرمٕتِس لیکھمٕتِس امام حسینُن دٲرۍ ہیٚچھنایہِ نہٕ پوٚز وَنُن، تٔمِس پَزِ نہٕ دٲرِس منٛز یُن کینٛہہ۔ ییٚمِس جوانس پٔرِتھ لیکھِتھ جہالتٕچ پٔٹ ترٛاوان پٮ۪ٹھ، تٔمِس پزِ نہٕ امام حسینس دٲیرس منٛز یُن۔ یہِ گژھِ تمیٖز ہٮ۪کُن کٔرِتھ۔ بہٕ چھُسا حق بوزان کِنہٕ بہٕ چھُس بٲطِل بوزان؟ ییٚمِس جوانس حقیٖقتاً سُہ حرارت پٲدٕ گژھِ نہٕ یُس حضرت سلمانس منٛز ٲس، سُہ جذبہٕ پٲدٕ گژھِ یُس ابو ذر، أمِس پزِ نہٕ دٲیرس منٛز یُن۔ یہِ چھُ خۄدار أمِس بناوان، کیٛازِ یہِ چھُنہٕ اَمہِ پننہِ ٹریکہٕ نِش ڈلن وول۔ تَتہِ ٲسۍ تَتہِ 200 تہِ۔ تِم ٲسۍ بوزان دِلچو گہرٲیو ٲسۍ بوزان تِم امام حسینُن خطبہٕ۔ پتہٕ لٔگۍ مان مان۔ اکھ چھُ دپان گۄڈٕ گژھِ گژھُن بٕے شہیٖد، بیٛاکھ چھُ دپان أتھۍ اثناہس منٛز بس مےٚ کوٚر مۄخصر، مےٚ چھُ پَے مےٚ کیٛاہ چھُ کوٚرمُت۔ وقت گوٚو ژیر، مےٚ دیٖزیو معٲفی۔ بہٕ چھُس تۄہہِ سارنٕے عزادارن، یِمن منتظمیٖنن تہِ، یِمن چھُس بٕے وۄنۍ معٲفی منٛگان، وقت گوٚو ژیر۔ أسۍ کروا تی، یۄس ذمہٕ دٲری حضرت سید شہداہن پننٮ۪ن اولادن تھٲو، تی کروا أسۍ؟ ہاں، کران چھِ کوٗشِش، کیٛازِ چھِنہٕ کران؟ 2 ؤری، 2.5 ؤری چھِ، جنتس چھُو تۄہہِ گژھُن۔ تۄہہِ ووٚنو، تۄہہِ چھُو جنت۔ کَمہِ سۭتۍ؟ ترٛیش بٲگرِتھ تہٕ جنت۔ چلو ٹھیٖک، تۄہہِ چھُو جنتس گژھُن۔ تُہنٛزن تِمن 30 ؤرشن کورٮ۪ن کیٛاہ گوٚو؟ تِمن کُس جنت چھُ ضروٗرت؟ درٛایہِ محرمس خاک مٔتھِتھ۔ گوٚبرے، کوٚت گژھکھ؟ بہٕ گژھٕ۔ کوٚت گژھکھ؟ اللہ وٕچھِ۔ وَنان تُہنٛزِ بٔچی، پونٛسہٕ کَتھ چھُے ضروٗرت؟ ییٚتہِ چھِنہ سٲری ترٛیش بٲگراوان، علی اصغر نہ بہٕ تہِ بٲگراوٕ۔ ہے، ژےٚ رحمت چھے گرٕ آمٕژ۔ ژےٚ جناب زینبن چھے رحمت سوٗزمٕژ۔ ژےٚ چھے حضرت زینبن نظر کٔرمٕژ، ژٕ چھُکھا وُنہِ خوابِ غفلتسٕے منٛز؟ ژٕ کر پانہٕ خیال، ژٕ چھُکھ دٲیرس منٛز آسان، اورٕ چھُکھ یِوان، کوٗر چھے وَنان، "پاپا، پونٛسہٕ کَمے خٲطرٕ؟" یورٕ نیرِ نا جلوٗس، بہٕ بٲگراو ترٛیش۔ دَپ، جناب زینبن چھےٚ نظر کٔرمٕژ۔ چانہِ بٔچی منٛز چھُ یہِ تمیٖز آمُت کہِ کَتہِ تام چھُ کیٛاہ تام، کَم تام شیٖر خار موٗدۍ ترٛیشہِ ۂتۍ۔ چٲنۍ کوٗر گٔے بیدار۔ مےٚ چھُنہٕ ہُتھ سۭتۍ کینٛہہ، وۄنۍ ؤتھۍ ییٚتہِ کوٗٹ تھوٚد کَمہِ خٲطرٕ؟ بہٕ چھُس نہٕ اَمہِ خٲطرٕ آمُت کینٛہہ، بہٕ کَرٕ نہٕ ہر کانٛہہ۔ بہٕ نیرٕ یَپٲری، مِصرٕ پَرٕ یَپٲری نیرٕ۔ مگر خۄدا را، تُہۍ ؤنِو، تُہۍ بٔرِتھ ییٚتہِ چھِو، ییٚتہِ کوٗٹ بٔرِتھ چھُ۔ اگر اَکے لَٹہِ ییٚتہِ، اَکے لَٹہِ لبیک گژھِ حضرت زینبس، یقیناً، یقیناً، یقیناً جناب زینب وَنہِ پننِس بٲیِس، "باے صٲبا، أسۍ نہ چھِنہٕ از تہِ تنہا کینٛہہ۔" وۄنۍ بِہِو تُہۍ خاموش، کیٛازِ تۄہہِ چھو نِوٕز ضوٚرَتھ، پگاہ کیٛاہ بوزناوو، سۄ چھَنہٕ مےٚ نِش کِہیٖنۍ۔ کیٛازِ مےٚ چھُ سودا جناب زہرا سۭتۍ، مےٚ چھُنہٕ تۄہہِ سۭتۍ سودا کِہیٖنۍ۔ تۄہہِ کیٛاہ چھُو صُبحن، از کیٛاہ ووٚن أمۍ ہُمِس مُتعلِق؟ بہٕ چھُس یِمن چیٖزن کھوژان۔ کیٛازِ؟ یہِ وَنہِ اِنسان، بہٕ چھُس صاف تہٕ شفاف، ہیٚرِ پٮ۪ٹھ بۄن تام صاف قلبہٕ وَنان۔ مےٚ ووٚنوٕ تۄہہِ، تۄہہِ چھُو امام حسین قبوٗل کٔرمٕتۍ۔ مہ ترٛٲیِو اَتھٕ امام حسین گِریوان، مہ ترٛٲیِو تٔمۍ سُنٛد دامن۔ تۄہہِ چھو نظر تٔمۍ کٔرمٕژ، مہ کٔرِو۔ بیٚیہِ کرو اَکہِ لَٹہِ عرض۔ جناب سکینس ہِش کوٗر یی برونٛہہ کُن شبِ عاشورا۔ یہِ کرِ عرض، تُہۍ دِیِو کَن، مےٚ چھُنہٕ زیادٕ تُہُنٛد ضروٗرت کینٛہہ۔ مےٚ ووٚنوٕ تۄہہِ تکلیٖف دِمو، تُہۍ ؤتھِو تھوٚد نہ کَمہِ باپَتھ۔ اَسہِ گوٚو سورُے قبوٗل، سورُے قبوٗل۔ یِم محرم تہِ درٛاو، انشاءاللہ یہِ گوٚو قبوٗل۔ مگر عزادارو، خۄدا را ؤنۍتو تُہۍ مےٚ، جوان 200 بِہِتھ، بُزرگ 200 بِہِتھ، کم سے کم کٔرِو تُہۍ ذہنس منٛز أنِو، شبِ عاشورٕ کِس شبس منٛز ییٚلہِ حضرت سید شہداء علیہ السلامن أنۍ پنٕنۍ ٹٲٹھ کوٗر برونٛہہ کُن، دوٚپنس، کوریا، میٲنۍ کوٗر، اکھ کٲم کٔرۍزِ، پۄپھس دیٖزِ قدمس قدمس ساتھ۔ شاید آسہِ از ونان جناب زینب مہران بارڈر پٮ۪ٹھ تا کربلا تام، میانہِ بٲے صٲبا، حقیقتاً ہا کوٚر حضرت سکینن چون برابر سُہ عہد۔ أمۍ ہا واتناو چون پیغام۔ کیٛازِ؟ ولا میانہِ بایہِ، ولا نیرکھ نا، ولا وٕچھکھ نا، کِتھ پٲٹھۍ چھےٚ لۄکچہِ لۄکچہِ کورِ وتن پٮ۪ٹھ یہِ ترٛیش بٲگراوان۔ کٲنٛسے ناو علی اصغر۔ نہِ ناوٕ، کٲنٛدے ناوٕ جناب علی اکبر نہِ ناوٕ۔ یِم کٕہٕنٛزٕ کورِ؟ یِم تُہٕنٛزٕ کورِ، یِم نہٕ تُہٕنٛزٕ کورِ کینٛہہ۔ یِم کٕہٕنٛزٕ کورِ عزادارو؟ یِم چھےٚ کنیزٕ جناب زینب سٕنٛزٕ، درٛامژٕ لۄکچہِ لۄکچہِ۔ اللہ اکبر۔ راتھ آسیو تۄہہِ وٕچھمُت، بہٕ چھُس دپان، کُس زٲیِر آسہِ ییٚمِس نہٕ جِگرس واللہ اثر گژھِ؟ راتھ ییٚلہِ ہاوان ٲسۍ، ہاوان ٲسۍ، ہاوان ٲسۍ، سبحان اللہ، عجیٖب۔ یعنی کِہیٖنۍ اوس نہٕ تس، لۄکٕٹ بٔچی ہن، لۄکٕٹ ٲس، کِہیٖنۍ اوسُس نہٕ، اتھس منٛز اوسُے نہٕ کینٛہہ، بلکہِ کیٛاہ اوس؟ تٔمۍ ٲسۍ کھۄرمہٕ کینٛہہ لۄکٕٹۍ لۄکٕٹۍ کھۄرمہٕ ٲسِن أنۍمٕتۍ، تِمے کھۄرمہٕ ٲسِن ژٔٹمٕتۍ، اکھ اکھ رژھا ٲس دِوان سارنٕے زٲیرن، پرٛٮ۪تھ أکِس زٲیرس ٲس اکھ اکھ پیوٗنٛتن دِوان۔ گویا شاید مہ ٲسٕکھ ونان، میانہِ باپتھ کٔرۍزیو نہٕ دُعا کینٛہہ، البتہ ییٚلہِ تراوت پھیرِو، صرف کٔرۍزیون یاد سۄ بٲنٛڈِ وانٕچ سکیٖنہ کٔرۍزیون یاد۔ عزادارو، بہٕ وَنو تۄہہِ ؤنِو کیٛازِ، کَمہِ باپتھ؟ بہٕ وَنو تۄہہِ ؤنِو، تُہۍ ؤتھِو تھوٚد تہٕ بہٕ کیٛازِ وَنو تۄہہِ؟ تُہۍ چھِوا ہنٛگتہٕ منٛگَے تیٚلہِ گَرِ آمٕتۍ؟ تۄہہِ ووٚدوٕ، مےٚ ووٚنوٕ تۄہہِ اوٚتام، تُہۍ وَدنٲیِو میٛٲنۍ بٲے سٮ۪ٹھاہ۔ امام حسینُن قسم، بہٕ گوس تٔمۍ سٕنٛدِ وِزِ پانہٕ مطمئن، بہٕ گوس سیر۔ مےٚ ووٚن تۄہہِ صرف حٲضری یٲژ۔ ؤلِو دوستدارو، ووٚننَس کیٛاہ؟ دوٚپنَس، سکیٖنہ، پۄپھَس دیٖزِ قدمَس قدمَس ساتھ۔ وۄنۍ کُس چھُ سُہ یُس وۄنۍ أمۍ سٕنٛدٮ۪ن جُملَن ساتھ تۄہہِ منٛز دِیہِ؟ پَتھر بِہِتھٕے۔ دوٚپنَس، بابا، مےٚ کیٛاہ چھُ کَرُن؟ دوٚپنَس، عادت کیٛاہ چھی؟ دوٚپنَس، چٲنِس سیٖنَس پٮ۪ٹھ شۄنٛگُن۔ ٹھیٖک چھا؟ حٲضرٕے چھِو تُہۍ سٲری اِنشاءاللہ۔ شۄنٛگُن چٲنِس سیٖنَس پٮ۪ٹھ۔ دوٚپنَس، سکیٖنہ، وۄنۍ آسہِ نہٕ سیٖنہٕ کینٛہہ، وۄنۍ آسہِ۔ سکیٖنہ، وۄنۍ آسہِ نہٕ سیٖنہٕ کینٛہہ۔ بابا، تیٚلہِ کیٛاہ آسہِ؟ دوٚپنَس، وۄنۍ آسَن کٔنٛڈۍ زال۔ وۄنۍ آسَن کٔنٛڈۍ زال۔ سکیٖنہ، کٔنٛڈۍ زال ترٛٲوِتھ۔ وۄنۍ آسَن بَجہِ بَجہِ کَنہِ ہٮ۪کَن ٲسِتھ، وۄنۍ ہیٚکہِ سیٚکھ ٲسِتھ، وۄنۍ ہیٚکہِ صحرا ٲسِتھ، وۄنۍ ہیٚکہِ ریگِستان ٲسِتھ، وۄنۍ ہیٚکہِ بیابان ٲسِتھ، وۄنۍ ہیٚکہِ نخلِستان ٲسِتھ۔ عرض کوٚرُن، بابا، قدمَس قدمَس دِمہٕ بہٕ پننہِ پۄپھو جناب زینبَس ساتھ۔ قدمَس قدمَس دِمہٕ پننہِ پۄپھو جناب زینبَس ساتھ۔ دوٚپنَس، ساتھ دیٖزٮ۪س۔ وَنان دوستدارو، کِہیٖنۍ۔ اگر تُہۍ ہُشار چھِو، ییٚلہِ بٲنۍ وانَس منٛز سَر اوٚنُکھ، ییٚلہِ بٲنۍ وانَس منٛز سَر اوٚنُکھ، امام حسینُن سَر، ییٚلہِ نہ جناب سکیٖنہ آلو کوٚر، بابا، کِہیٖنۍ گوٚو نہٕ جواب۔ دوٚیمہِ لٹہِ بابا، جواب گوٚو نہٕ کِہیٖنۍ۔ ترٛیٚیمہِ لٹہِ کوٚرُن بابا، جواب گوٚو نہٕ کِہیٖنۍ۔ حضرت سکیٖنن کوٚرُس، دوٚپنَس، بابا، آز تام چھا چانہِ کورِ ترٛےٚ ژور آلو کٔرمٕتۍ؟ ژٕ چھُکھ نہٕ مےٚ دِوان کُنہِ کتھِ جوابٕے۔ بہٕ چھَسے یورٕ بابا کران، ژٕ چھُکھ نہٕ مےٚ دِوان جوابٕے۔ اے بابا، بہٕ چھَس نا چٲنۍ سۄ سکیٖنہٕ، یۄس سیٖنَس پٮ۪ٹھ رٹان ٲسَن۔ أتھۍ منٛز کیٛاہ کوٚرُن؟ تُہۍ دِیِو کربلایہِ لگو۔ ییٚمِس ییٚمِس سمجھ جوانس یِیہِ، یِہوٚے ذمہٕ دٲری وٲج نکھٕ کٔمۍ؟ جناب سکیٖنن۔ اسہِ گژھِ ہا 40ہِم بنٛد، سۄ چھنہٕ کتھٕے۔ اسہِ گژھِ ہا اربعین بنٛد، سۄ چھنہٕ کتھٕے۔ بہٕ ونو کیازِ گژھِ نہٕ بنٛد۔ جناب سکیٖنن أنۍ حضرت زینب نادِ، پۄپھے، تُلن نزدیٖکی یوٚتتھ ولہٕ۔ تہٕ ولہٕ، مےٚ کوٚر باب سٕنٛدِس سرس ترٛیٚیہِ لٹہِ آلو، أمۍ نہ دیُتُے نہٕ مےٚ جواب کینٛہہ۔ تہٕ پۄپھے پانے ووٚنُس، مےٚ کوٚر نَے تی، یہِ مےٚ بابن ووٚن شبِ عاشورہ۔ مےٚ کوٚر نَے تی، مےٚ چھَنہٕ پَے جوانو تُہۍ کیٛاہ کٔرِو۔ مگر یِم جوان یپٲرۍ چھِ، یِمو دِژ ٲدۍ تہِ وَدَن بار، یِمو ترٛٲو ٲدۍ تہِ وَدَن بار۔ دوٚپنَس، پۄپھے، تام میٛٲنِس بابَس ووٚن، مےٚ دیُتُے نَے ژےٚ ساتھ۔ بابا، بابا، کَتھ بوز، بابا، میون بوز۔ بابا، بہٕ وَنہٕ یا مےٚ کِتھ پٲٹھۍ دیُتُے ساتھ؟ مےٚ روٚٹُے أنٛدرَے، مگر بووُے نہٕ مےٚ کٲنٛسے۔ مےٚ نہ بووُے نہٕ کٲنٛسے۔ مےٚ نہ بووُے نہٕ بابا کٲنٛسے۔ شاید ما آسہِ تس یِتھ پٲٹھۍ ووٚنمُت، مےٚ چھُنہٕ باسان۔ کانٛہہ جوان روزِ واللہ ودنے، کانٛہہ جوان روزِ سلام کرنے۔ ژےٚ کیٛاہ کوٚرُتھ سکیٖنہ؟ دوٚپنس، بابا، مےٚ لایہِ تیٖژاہ چپاتہٕ شُمرن، تیٖژاہ چپاتہٕ لایہِ شُمرن، تیٖژاہ چپاتہٕ لایہِ شُمرن۔ آ جان میون قۄربان یِمن چشمن، یِمن چشمن میون جان قۄربان، یِم چشمہٕ وَدان چھِ جناب سکیٖنہ سٕنٛدِ ناوٕ۔ میون جان قۄربان۔ واللہ، قسم امام حسینن، مےٚ چھُ صرف اکھ گوٚبُر، اکھ نیٚچوٗ چھُم، سُے ودنو بہٕ یِمن چشمن، یِم ودان چھِ بے کس جناب سکیٖنہ۔ تٔمۍ سٕنٛدٮ۪ن یِمن فریادن تہٕ آہو نالن۔ اے میانہِ بابا، اے میانہِ بابا، وَنہ دوستدارو کِنہٕ کِہیٖنۍ، بس۔ مےٚ باسان کٲفی چھُ۔ اے تۄہہِ ووٚدوٕ واریاہ۔ أتی منٛگہٕ دُعا۔ خدایا، قسم چھِ أمۍ سٕے حضرت سکیٖنُن، یِم یور مرثی بوزنہِ جوان آمٕتۍ۔ قسم چھِ حضرت سکیٖنُن۔ پروردگارا، یِمن سارنٕے کر عزت و آبرو عطا۔ یِمو جوانو ییٚمہِ مسجد سُنٛد اہتمام کوٚرُن، پروردگارا، یِہنٛدٮ۪ن مُشکلاتن کر آسان۔ یِم یور آمٕتۍ چھِ نا اُمید گٔژھِتھ، خدایا، ییٚمہِ مجلس منٛز کٔرۍزٮ۪کھ با اُمید۔ جوانو، ونان کِنہٕ کِہیٖنۍ وننہٕ؟ اے بابا، اکہِ لٹہِ ووٚنُم شُمرس، دوٚپمس، ژٕ لاے مےٚ۔ ونان کِنہٕ کینٛہہ وَنُن؟ مےٚ باسان کٲفی چھُ۔ تۄہہِ گژھِ نہٕ برداشت کینٛہہ، کیٛازِ تُہنٛدۍ حالات چھِ تِمے۔ آ، مےٚ ووٚن اَکے ساتہٕ شُمرس، یِہوٚے اکھ کتھ کٔرٕم شُمرس سۭتۍ۔ کیٛاہ ووٚنمس؟ شُمرا، ژٕ لاے مےٚ، ژٕ لاے مےٚ، یوٗتاہ ژٕ لایکھ، ژٕ لاے مےٚ۔ مگر مےٚ چھُ یتھ کرٛول وۄتھان، ژٕ چھُکھ پھِرِ پھِرِ لایان۔ ژٕ چھُکھ پھِرِ پھِرِ مےٚ لایان۔ مےٚ چھُ کرٛول وۄتھان یِمن زخمن۔ مےٚ چھُ تھپھ کران یِمن زخمن۔ ادا مےٚ مت لاے تہٕ یِتھ پٲٹھۍ۔ اللہ اکبر، اللہ اکبر، جوانو۔ جان جان قربان یِمن چشمن۔ بس، بس، بس۔ بس، بس۔ اکھ جملہٕ، بس، بس، بس۔ بس، بس، بس۔ بلاے لگو، بلاے لگو۔ بلاے لگو، بلاے لگو۔ وۄنۍ کُس کرِ نہٕ تمنا بہٕ گوٚژھُس ییٚتی مرُن؟ پرٛٮ۪تھ اکھا کرِ تمنا بہٕ گوٚژھُس ییٚتی مرُن۔ کیٛازِ؟ سکوٗن سان مرِ، ایمان سان مرِ، اعتقاد سان مرِ۔ اے بابا، مےٚ ووٚن صرف شُمرس، یُتھُے ژٕ لایان چھُکھ، مےٚ چھُ کرٛول وۄتھان، مےٚ چھُ خوٗن یِوان حظ۔ مےٚ چھےٚ دگ کران۔ پتہٕ کیٛاہ اوس مےٚ بابا گژھان؟ مےٚ اوسُکھ ژٕ یاد پٮ۪وان۔ یانہِ بہٕ یژھان اوسُس نہ کرُن بابو، مےٚ اوس پٮ۪وان چون سُے لفظ یاد، یُس ژےٚ شبِ عاشورا ووٚنُتھ۔ بہٕ اوسُس أنٛدری رَٹان، بابا، اَمہِ کھۄتہٕ وَن یا بابا، اَمہِ کھۄتہٕ وَن یا بابا۔ مےٚ کَمہِ ساتہٕ ٲسٕے دگ تہٕ ییٚمہِ ساتہٕ ژٕ مےٚ ژھونٛڈُتھ؟ مےٚ نا کوٚر نہٕ تَمہِ ساتہٕ تہِ بَڑِ آلو۔ سکیٖنہ کَمہِ ساتہٕ؟ وَنان جوانو، مےٚ دیٖزیو معٲفی، بہٕ نا وَنو نہٕ اِستادٕ وۄتھُن کینٛہہ، مگر کینٛہہ جوان گژھن بے قرار، بہٕ کیٛاہ کَرٕ؟ تُہۍ ؤتھۍزیو، صرف ییٖزیو وَنُن بار۔ میٛانہِ بابہٕ، اَکہِ ساتہٕ نا روٗدُم نہٕ تاب کینٛہہ۔ دوٚپ، یقیٖناً ژَٹہِ مَٹہِ حلقہٕ منٛز آسہِ آلو گوٚمُت، یا سکیٖنہ کر؟ دوٚپمَس، ییٚلہِ تٔمۍ شُمرَن مےٚ دوٗر نی کَنو منٛزٕ کٔرِتھ، اللہ، دوٗر نی کَنو منٛزٕ کٔرِتھ، اللہ۔ بس، بس۔ بس، بس، بس۔ وۄنۍ گوٚو صبر، صبر۔ تانۍ گوٚو وۄنۍ اَتہِ زِندانہٕ منٛزٕ، زِندانہٕ منٛزٕ اَتہِ گوٚو آلو۔ باندو، تۄہہِ چھُو گژھُن گرٕ۔ مےٚ دیٖزیو معٲفی، نہ، نقل چھُس نہٕ کران۔ جناب زینب وارٕ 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 دیُتُن اَتھٕ دیوارَس تہٕ ؤژھ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ دٮ۪د وۄتھٮ۪س پہلو پھُٹرِتھ۔ تِتھَے پٲٹھۍ ؤژھ تھوٚد۔ بس، میون زُو لٔگِنو، میانہِ چشمہٕ لٔگِنو۔ کوٗتاہ ووٚدوٕ تۄہہِ، بیٚیہِ چھِ وَنان شہرٕکۍ چھِنہٕ وَدان، دَپان یِم چھِنہٕ مرثی پَران۔ اگر نَے بہٕ وۄنۍ رٮ۪تَس کُنے جایہِ گژھٕ، تۄہہِ ووٚدوٕ تیوٗتاہ، واللہ، بہٕ گوس سیر حضرت زہرا سُنٛد۔ امام حسینس پتہٕ گوٚو سیر۔ بس یُتُے یوت، تُہی ؤنِو، تُہی ؤنِو، تُہی ؤنِو، مےٚ دِیِو دۄن دارِ پٲٹھۍ جواب۔ ییٚلہِ جناب زینبن بوٗز، مےٚ چھُ گژھُن واپس گرٕ مدیٖنہٕ، ییٚلہِ مےٚ چھُ واپس گژھُن مدیٖنہٕ، وۄنۍ کیٛاہ کوٚرُن؟ بیمارِ کربلاہس ووٚنُن شاید، دوٚپنس، گوٚبرا، وَنہ دوزدار۔ خدایا، بیمارن کر شفا، بیمارن کر شفا۔ یِم عزیز، یِمو عزیزو نیبرٕ مُلکو پٮ۪ٹھٕ میسیج کرِ، خدایا، یِم تِمو منٛز بیمار، تِمن کر شفایہِ کُلی عطا۔ عزادارو، جناب زینبس ییٚلہِ ووٚنُکھ، ژےٚ چھُے گرٕ گژھُن، أمۍ آسہِ بیمارِ کربلاہس ووٚنمُت، ہے گوٚبرا، کوٚت گرٕ؟ کتھ گرس؟ اسہِ چھا گرٕ پٔزۍ پٲٹھۍ اوسمُت؟ اے، تتھ ہے مرگٕنۍ ہاکن لٔج تتھ گرس۔ اے، تتھ منٛز کُس میانہِ گوٚبرا، اللہ اکبر۔ بس گوشدارو بِہِو۔ بس گوشدارو، بس، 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 بس۔ بس، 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 بس۔ یُتُے چھُ مےٚ وَنُن، وۄنۍ چھُنہٕ مےٚ زیادٕ وَنُن۔ ییٚلہِ تھوٚد ووٚتھ تہٕ درٛایہِ، وۄنۍ کوٚت چھُ گژھُن؟ وۄنۍ چھُ گژھُن مدیٖنہٕ۔ آے۔ انا للہ و انا الیہ راجعون پٔرِتھ ناد لوین کوٗریو۔ زنجیرن ہٕنٛز دگ ژٔج یہِ پوٚپھ لوین۔ ہاے، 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 ہاے۔ أسۍ کِتھ پٲٹھۍ چھِ ودان جوان؟ أسۍ چھِ ودان سٲری۔ کانٛہہ جوان چھُنہٕ بِہِتھ واللہ، پرٛٮ۪تھ جوان چھُ ودان۔ کانٛہہ جوان چھُنہٕ کھڑ کٔرِتھ بِہِتھ جوان۔ کانٛہہ جوان چھُنہٕ بِہِتھ، سٲری جوان۔ بلاے لگو، بلاے لگو۔ اے جوانو، مےٚ چھِ یِم وَنان جوان فریاد دِتھ۔ میٲنۍ بٲے جی۔ آے، بہٕ کِتھ پٲٹھۍ بٲنۍ وان دۄچھِ تل ساوتھ کوٗریو۔ جوانا، تۄہہِ چھُ وۄنۍ سارنٕے جوانن ناو۔ ییٚلہِ جوانس تگہِ لیٚکھ کیُتھ چھُ۔ آے مُسافِر پٲٹھۍ مرنس پوپھ لٲجی۔ سبحان اللہ۔ بس، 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 بس۔ یہِ چھُ کٲفی۔ بس، بس، بس۔ بس، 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 بس۔ ڈالنہٕ بغٲر۔ وۄنۍ ڈالنہٕ بغٲر، ڈالنہٕ بغٲر۔ دپان بیٚنہِ نٕے طوٗفان۔ یہِ نا ڈٲلہِ، بیٚنہِ نٕے۔ تُہۍ پرٛٲرِو، تُہۍ پرٛٲرِو۔ تُہۍ پرٛٲرِو، تُہۍ پرٛٲرِو۔ تُہۍ پرٛٲرِو، تُہۍ پرٛٲرِو۔ یِم ہُتھ لبہِ چھِنا ہُمہِ اَندٕ بِہِتھ۔ یِم حض پٔتۍ کِنۍ تُہٕنٛدِ لبہِ بِہِتھ چھِ۔ اگر نہٕ تۄہہِ تکلیٖف گژھِ، تُہۍ روٗزِو اَکٕے لٲن، یُس تۄہہِ لبہِ لبہِ سۭتۍ چھُو بِہِتھ۔ تُہۍ روٗزِو کھڑا، حضرت زینب سٕنٛدِ۔ تُہۍ ٲسِو مےٚ وَنان، روٗل صٲب، ژےٚ کیٛازِ تُلتھَکھ یِمَے پھوٚر؟ اگر خبر کۭژاہ لڑٲے آسیو نا پنٛنِس محلَس سۭتۍ، خبر کیٛاہ تہِ آسیو، تَلہ اِمام حسین چودھری، پَتہٕ مَرِ کانٛہہ کوٗر، تُہۍ ترٛٲیوُ نا سۄ کۄلہِ بَٹھِ پٮ۪ٹھ؟ ترٛٲیوُ نا کۄلہِ بَٹھِ پٮ۪ٹھ؟ نہ۔ اے، ییٚمِس کیٛاہ تقدیٖرا اِمام حسینہِ کورِ؟ اے، یہِ ترٛٲوُکھ بٲدِوان دۄچھِ تَل۔ عزادارو جوانو، یُس وَنہِ، تُہۍ چھِو اِمام حسینٕے۔ بہٕ وَنو نہٕ تۄہہِ وۄنۍ پَتھرِ بِہِو، تٔمِس یِتھ پٲٹھۍ تَگہِ لیلہٕ کَرٕنۍ۔ جناب زینب وَتیٛا وۄنۍ أمِس کورِ، وۄنۍ وَتیٛا بیمارِ کربلاہَس۔ نظر کَتھ کُن پیٚیَس؟ نظر پیٚیَس کربلہٕ کِس میدانَس کُن۔ سٲری ؤنۍزیو، بیٚنہِ طوٗفان چھُ کوٗتاہ۔ بس پتھر بِہِو، بِہِو پتھر، بِہِو پتھر بس، بِہِو پتھر بس۔ أتی ترٛاوٕ بہٕ پرٕ گتھ وتھ تہٕ بس، أتی ترٛاوٕ بہٕ۔ اما پیٚیہِ وٕچھِنۍ، اما پیٚیہِ وٕچھِنۍ جناب زینبس۔ بٲے دادِ مٔنٛگِو۔ یِم نرِ کٔڑِو گۄڈٕ نٮ۪بر۔ سٲری سیٖنہٕ وٲیِتھ۔ کم کم بٲے۔ آیہِ پھیٖرِتھ، آیہِ پھیٖرِتھ۔ مےٚ دِیِو وَننہٕ وارٕ وارٕ۔ کیٛازِ تُہۍ کیٛاہ ؤنِو، کیٛاہ نہٕ ؤنِو؟ آیہِ پھیٖرِتھ، آیہِ پھیٖرِتھ عالم۔ یِم چھِ تھاوان نِشان کم۔ یِم اربعین چھِ گژھان، یِم چھِ تھاوان پولہٕ پتہٕ پولہٕ نِشان۔ مگر مےٚ چھَنہٕ پتہ أمۍ بیٚنہِ کیٛاہ کیٛاہ نِشان تھٲوۍ۔ مےٚ چھَنہٕ پتہ۔ آیہِ پھیٖرِتھ عالمس بیٚیہِ مٔنیٖر ووت ژھٮ۪نہٕ۔ مۄکلو، بس، بس، بس۔ کیٛاہ کوٚرُن؟ آیہِ مدیٖنہٕ۔ ٹھیٖک۔ آیہِ مدیٖنہٕ۔ بیٖٹھ پتھر۔ خط ترٛوونَکھ زٔمیٖنَس۔ دوٚپنَکھ، مدیٖنہٕ کیو تُہۍ روٗزِو دوٗر پَہَن۔ روٗزِو دوٗر۔ روٗزِو دوٗر۔ بیٖٹھ پتھر۔ میٲنۍ گبر لٔگۍ نَے قۄربان یا زینب۔ سٲنۍ گبر لٔگۍ نَے قۄربان یا زینب۔ بہٕ کوٗتاہ خۄش قسمت۔ بہٕ چھُس تَتھ گرس منٛز زامُت ییٚتہِ أسۍ ہیٚچھنٲیِکھ خاک مَتھٕنۍ۔ یا زینب، بہٕ کوٗتاہ خۄش قسمت۔ بہٕ چھُس تَتھ گرس منٛز زامُت ییٚتہِ أسۍ ہیٚچھنٲیِکھ لیلہٕ کَرٕنۍ جنابِ زینب۔ بہٕ کوٗتاہ خۄش قسمت۔ بہٕ تِمن لوٗکن مرثی پران، یِم جوان دۄہس راتس ژےٚ لیلہٕ کران یا زینب۔ أسۍ کۭتیاہ خۄش قسمت یا زینب، تِکیازِ ژٕ چھکھ اَسہِ دِوان مجلسن منٛز دُبارٕ دُبارٕ بیٚیہِ تہِ بیٚیہِ یِنہٕ۔ أسۍ کۭتیاہ خۄش قسمت دوستدارو، کیازِ؟ بیٖٹھ پتھر مدیٖنس منٛز۔ ییٚلہِ بیٖٹھ، اے امام حسینن چھو درٛے، اے مےٚ دیٖزیو وننہٕ، بہٕ وَنو زُو۔ بُزرگن چھُس نہٕ عرض کران، بہٕ چھُس تۄہہِ جوانن، مےٚ ما آسہِ گژھان ہتو کیو، مےٚ ما آسہِ گژھان، کیازِ دردس منٛز چھُنہٕ انسان ییٚتہِ آسان کینٛہہ۔ خۄدا بہتر زانان تُہۍ کتہِ ٲسِو، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ، کیازِ تُہۍ چھِو میانہِ کھۄتہٕ بہتر عزادار۔ مگر بُزرگن چھُس معٲفی منٛگان، بیٖٹھ پتھر، کیٛاہ کوٚرُن؟ بیٖٹھ پتھر، ووٚدُن، شعر پوٚرُن، دوٚپُن، بہٕ چھَس سۄے زینب، بہٕ چھَس سۄے زینب۔ مےٚ ٲسۍ نا بٲے یورٕ نِمٕتۍ سۭتۍ، بہٕ آیَس ژھٔرٕے یورٕ واپس، بہٕ آیَس اورٕ ژھٔرٕے واپس۔ تُہۍ چھِو سٲری حٲضرٕے چھِو نا تُہۍ؟ شاید پوٚرُن شعر یی، شاید آسہِ یی پوٚرمُت۔ دوٚپمُت آسٮ۪ن، اللہ اکبر۔ دوٚپُن، پانہٕ، ژٕ چھَکھ سۄے زینب۔ اللہ اکبر۔ سبحان اللہ۔ تاج بر سر، تاج بر سر رفته بودم، خاک بر سر آمدم، با برادر رفته بودم، بی برادر آمدم۔ زینب ژٕے چھکھ، مےٚ ما ونن مدیٖنہٕ گلی کوچہِ؟ آیا زینب ژےٚ بٲے یور نیٖتھکھ، بایو روٚستُے کیازِ آیکھ واپس؟ بہٕ ییٚلہِ یورٕ درٛایس مدیٖنہٕ، مےٚ اوس نا تاج، مےٚ اوس نا تاج وٲلِتھ۔ مگر ییٚلہِ بہٕ اورٕ واپس آیس، بہٕ چھَس نا سوٗر بٔنِتھ واپس آمُت۔ اَدٕ کیٛاہ کوٚرُن؟ اَدٕ اوس نامِ حسین۔ ییٚلہِ مِصرٕ مۄکلٲیِو وَدَن باغ بس۔ اَدٕ اوس نامِ حسین پرٛٮ۪تھ زٔمیٖنَس لیکھان۔ بس۔ ہیٚتھ گوٚو۔ اَدٕ اوس نامِ حسین پرٛٮ۪تھ زٔمیٖنَس لیکھان۔ ہیٚتھ گُل اِمامت پھیرکھ ناباے۔ پتہٕ رۄپیہِ۔ کیٛاہ کرو؟ ادٕ اوس نا یہِ عباس اکبر حسین پٮ۪ٹھ زٔمیٖنَس لیکھان۔ ہٮ۪تھ گُل اِمامت پھیرکھ ناماے۔ تہٕ قبرِ شۄنٛگہم ہٮ۪تھ علل خانو، بہٕ روٗسَے زِندَے۔ اکھ مِصرٕ بس، اکھ مِصرٕ۔ یہِ نَس دِنَس تسلا ہاشمی زنانو، ژھۄپہٕ ہٮ۪تھ چھی شفیع جدے۔ کیٛاہ ووٚنہس؟ دوٚپہس، یا زینبا۔ مےٚ چھَنہٕ پتہ کِتھ پٲٹھۍ ؤنِو تہٕ ؤنِو لیلہٕ کران کران۔ یِم نیٖرِتھ گژھان تِم پھیٖرتھ چھا یِوان؟ یِم نیٖرِتھ گژھان۔ صلی اللہ علیہ، بس، بس، بس۔ یِم نیٖرِتھ گژھان تِم۔ صبر کٔرِو زٕ اکھ مِنٹ بس، یِہِنٛدِ فرمٲیشہِ پٮ۪ٹھ بِہِو پتھر، بس، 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 بِہِو پتھر۔ عزادارو، بِہِو پتھر، بِہِو پتھر۔ بس، بس۔ عزادارو۔ بس، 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 بس۔ مۄردٕ چھا۔ بِہِو پتھر، بِہِو پتھر، بِہِو پتھر، سٲری بِہِو پتھر۔ بِہِو دوزارو۔ طریٖقہٕ چھُ۔ طریٖقہٕ کیٛاہ چھُ؟ آے، میون ہیوٗ کس گوٚو میانہِ پان؟ حضرت عباس کتہِ یِیہِ میانہِ پان؟ یِم جوان چھِ علی اکبرٕنۍ ناو تُلان نرِ، یِم 34 وُہٕرۍ جوان چھِ، تِم تُلان حضرت عباسٕنۍ ناو نرِ۔ وۄنۍ یِتھ پٲٹھۍ ؤنِو، استاد ؤتھِتھ ؤنِوا، پتھر بِہِتھ ؤنِوا، کٔرِو لیل۔ یِم نیٖرِتھ گژھان۔ یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ روٗزِو، بس، یِتھَے پٲٹھۍ۔ آ، میانہِ خدایا قسم چھِ جناب زینب سٕنٛز۔ یِمو جوانو، یِمو عزیزو، یِمو بیمار دارو، یُس دِماغ چھُ داغ کوٚرمُت، یِمن سارنٕے ہٕنٛدٮ۪ن مُشکِلاتن، یِہنٛدٮ۪ن بیمارن کر شفایہِ کُلی عطا۔ مولانا عباس انصاری صٲب چھِ بٮ۪مار، خدایا تِمن کر شفایہِ کُلی عطا۔ امہِ بغٲر یِم تہِ ہسپتالن، طبیبانن منٛز، خدایا تِمن سارنٕے کر شفایہِ کُلی عطا۔ یِم نیٖرِتھ گژھان تِم۔ برابر کٔرِتھ۔ تُلا وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، جوانن، وارٕ وارٕ، وارٕ وارٕ۔ جناب زینب، أمۍ ووٚد واریاہن جاین۔ رٔٹِو وارٕ وارٕ دوٚگ، رٔٹِو دوٚگ وارٕ وارٕ۔ رٔٹِو دوٚگ۔ اگر بہٕ جوانن ونہٕ، دوٚگ تھٲیِو چالوٗ۔ اگر بہٕ جوانن ونہٕ، تُہۍ کیٛازِ پیادَے نیران؟ تُہۍ کیٛازِ جلوٗسَس پتہٕ پتہٕ نیران؟ یِہُنٛد جواب آسہِ، أسۍ چھِ علی اکبر نہِ اَمارٕ نیران۔ مُبارک سانٮ۪ن ماجٮ۪ن، سانٮ۪ن بیٚنٮ۪ن، یِمن کالہٕ صبح حقیٖقتاً، یِمن دۄہ راتھ چھُ گژھان، اکھ یِمن عزادارن خدمت تہِ، بیٚیہِ نیران جناب زینبس لیلہٕ کرنہِ۔ عزادارو، یِمن ونہٕ ہا بہٕ، تُہۍ کیٛازِ نیران؟ یِم ونن، لۄکچہِ لۄکچہِ کورِ جناب سکیٖنہِ ناو، ہُم ونن جناب زینب نہِ اَمارٕ۔ پرٛٮ۪تھ اکھا نیران پننہِ پننہِ حقیٖقتاً، پننہِ پننہِ فِکرِ امام حسینس لیلہٕ کرنہِ، ودنہِ۔ مگر جناب زینب ییٚتٮ۪تھ ییٚتٮ۪تھ تہِ علم وٕچھان چھِ حضرت عباسٕنۍ، اتہٕ تراوان باکھ۔ ییٚتٮ۪تھ ییٚتٮ۪تھ تہِ وٕچھان جوانن جمع، اتہٕ تراوان باکھ۔ پتہٕ کیٛاہ ونان؟ اے مرگہٕ، ژےٚ کیٛاہ کوٚرُتھ نہٕ زینبن؟ اے مرگہٕ، مےٚ کیٛاہ کیٛاہ روو نہٕ؟ اے مےٚ روو شفیق عباسس ہیوٗ بوے۔ آ جان مندو اتھ ودنس۔ اے مرگہٕ، اے بہٕ چھَس نا سۄے زینب، ییٚمِس نہٕ آفتاب تہِ محرم اوس۔ اے آفتاب، اے مرگہٕ، بہٕ چھَس نا سۄے زینب، ییٚمِس خیمن نار گوٚنڈُکھ۔ اما مرگہٕ کیٛاہ چھُکھ کران؟ وارٕ وارٕ، وارٕ وارٕ۔ ژےٚ کوٚرتھم ڈاس گرس ماجِنۍ مارٕ، واے مرگو، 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 کوٚرتھم ڈاس ماجِنۍ مارٕ، واے مرگو، کوٚرتھم ڈاس گرس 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 السلام عليك يا